السلام علیکم ٹاٹھیو بچو، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ وارٕ وارٕ تہِ تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ تہٕ سون أزیُک موضوٗع چھُ لُکہٕ بٲتھ، ییٚمیُک عنوان چھُ شیٖنَس آلو۔ شیٖن چھو تۄہہِ پتہ، اَتھ چھِ أسۍ وَنان سنو، یُس ییٚتہِ وَنٛدَس چھِ پٮ۪وان۔ تہٕ تۄہہِ بَڑٕ پَسنٛد، کیٛازِکہِ اگر نہٕ شیٖن آسہِ، وَنٛدَس چھُنہٕ اَسہِ مَزٕ تہِ لَگان تیٚلہِ کِہیٖنۍ۔ تہٕ ییٚتنَس چھِ کینٛہہ لفظ دِتھ، وَنٛدٕ، ہرسہٕ، بَتہٕ، سالہٕ۔ ٹھیٖک چھا گوٚبُر؟ وَنٛدٕ، ہرسہٕ، بَتہٕ، سالہٕ۔ ہرسہٕ چھو تۄہہِ پَے، چھِ أسۍ کھٮ۪وان أسۍ وَنٛدَس منٛز زیادٕ تر۔ اَسہِ چھُ تَمہِ وِزِ بَڑٕ لذیٖذ مَزٕ آسان کھٮ۪نَس اَتھ وَنٛدَس منٛز۔ بَتہٕ چھِ تۄہہِ پَیی، بَتہٕ چھِ أسۍ کھٮ۪وان سالہٕ۔ سالہٕ چھِ أسۍ وَنان ییٚمہِ وِزِ أسۍ کٲنٛسہِ یہِ دعوت چھِ دِوان کانٛہہ۔ وۄنۍ پَرو أسۍ یہِ لُکہٕ بٲتھ یِتھ کٔنۍ چھُ۔ شیٖنا پیٚتو پیٚتو، سون ییٖتو ییٖتو، سالہٕ ییٖتو ییٖتو، وَنٛدٕ ییٖتو ییٖتو، شیٖنہٕ پیٚتو پیٚتو، بایی ییٖتو ییٖتو، ماما ییٖتو ییٖتو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ہرسہٕ دِتو دِتو، شیٖنہٕ پیٚتو پیٚتو۔ بیٚیہِ پٔرِو تُہۍ مےٚ سۭتۍ اَکہِ پھِرِ بیٚیہِ۔ شیٖنَس آلو۔ شیٖنَس آلو، وَنٛدٕ، ہرسہٕ، بَتہٕ، سالہٕ۔ شیٖنہٕ پیٚتو پیٚتو، سون ییٖتو ییٖتو، سالہٕ ییٖتو ییٖتو، وَنٛدٕ ییٖتو ییٖتو، شیٖنہٕ پیٚتو پیٚتو، بایا ییٖتو ییٖتو، ماما ییٖتو ییٖتو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ہرسہٕ دِتو دِتو، شیٖنہٕ پیٚتو پیٚتو۔ ٹاٹھیو بچو، تُہۍ کٔرِو یہِ لُکہٕ بٲتھ زبٲنی یاد، بیٚیہِ کٔرِو اَمِچ خوانی تہِ۔ اوکے جی، اللہ حافظ۔ Thank you all for watching this video. Have a nice day.